الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا وحبيبنا مولانا محمد عبده ورسوله صلى الله وبارك وسلم تسليما كثيرا كثيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن زهزها عن النار وادخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور وقال النبي عليه الصلاة والسلام خير الناس من ينفع الناس أو كما قال رسول الله صلى الله تعالى عليه وسلم میرے محترم بزرگوں دوستو عزیزو تمام تر تعریف تمام تر حمد و ثنا تمام تر پاکی اور تمام تر حضر تو بجر حقدار چھو تنی تنہا حضر کی اللہ جل جلالہ و امہ نوالہ اس بادشاہی حقیقی چھو اس شہنشاہی اکبر چھو تمام کائناتک مالک تو بادشاہ چھو روج ہم دنیا کے انسان ہم انشاءاللہ تھوڑا وقت کے یا تھوڑا پیوں تک جوان کو انسان تو پاور امتحان خضر تلا یہ کہی کیا ہے یہ مخلوق اس فائدہ واتنا ہے کہ نہ مخلوق اس ظلم کہی یہ پانس کاپتن کرت مخلوق اس کھایا چایا کنا مخلوق اس فاقے جنیت پنن یڑ بھائی چہ اللہ تعالی ٹیسٹ ڈوز میز جما یہ تانے طلبا رٹس تو تل ملک من تشا وتنزل ملک ممن تشا دنول خدا پنس نیکو کارس پنس فرما بردارس پنس دیندارس اللہ تعالیٰ دیوان ملک اور نافرمانس تو سوئی دیوان فیرون سے جستیمی دنیا کین فیرون تو چونکہ نہ سوئی دیوان جب نے کہا سوئی لہذا اسے کرا یہ میتی من تو منڈن چل اللہ تو منڈ کرا یہ مظلومن ہوں کہ شنہ خوٹ چچی رہا دیوان چو سوئی لیکن دینے میں یہ دیکھنا ہے کہ اللہ تعالیٰ دینے میں راضی ہے یا ناراض دینے میں اگر راضی ہو کے دیا جیسے سلیمان کو ملا علیہ السلام جیسے داؤد کو ملا علیہ السلام جیسے یوسف کو ملک مصر ملا لیکن اللہ تعالیٰ نے راضی ہو کے دیا اگر عمر کو رضی اللہ تعالیٰ خلافت دی راضی ہو کے دی اور فرعون کو بھی دی یہی اللہ تعالیٰ نے فرعون کو بھی دیا ملک دینے والا تو اللہ لیکن ناراض ہو کے دیا پھر اس کی زندگی کو اجاڑ دیا قیامت تک عبرت دینے والا اللہ دینے میں یہی دیکھنا ہے کہ اللہ دینے میں دیتے وقت راضی ہے ناراض اچھا علماء فرماوان اسی گیودار سوچنا جمع بچس
بچسنا دیوان یا ہاں یا نا ونی کمی ہن یودار چور چسنا دیوان کمی ہن تو چھنا گوش کی تو چھ ولایت پٹام کمی ادر چس دیوان امس صحت گوتروس یہ پتہ امتحان امس روزا پتہ یاد بنیا جان لڑک چھسنا دیوان دود چھس دیوان اور سو چوٹ چھ پنس بچس رضی جت دیوان مول دیوان راضی ہو کے دیتا اس کی زندگی بنانے کے لیے اور یہی گھی کی روٹی چوہے کو تتنا گگر سلس مز تھوان کاہے کے لیے زندگی اجاڑنے کے لیے یہی روٹی بچے کو دیتے ہیں راضی ہو کے یہی روٹی دیتے ہیں چوہے کو ناراض ہو کے ناراض دینے والا تو وہی بس یہی دیکھنا ہے کہ اللہ مجھے اتنا دنیا دے کے اللہ راضی ہے ناراض دنیا کو دنیا کسی کو ملے خدا رشی نشن کیا کو غلط چیز ہے کہ مگر اتنا دیکھنا ہے کہ اللہ راضی ہے ناراض اللہ بہت بڑے طاقت والے یہ واٹر سانٹ سے نہ کڑان کہ ہم دونوں یمن حکم ان سے واٹر سانٹ کڑان اگر تو اس خدا سے مخلوق آرام تو راحت وات نہ ہوں تو پھر اللہ کی رضا ملے گی جس کو اللہ کی رضا ملے گی وہ کامیاب ہوا اگر دنیا کے مخلوق نے حکر ہوٹ چیر اور پنج رنگ مندوج منامنی تو پھر اللہ تعالیٰ ڈیل دیتا ہے ڈیل ڈیل اس پر پھر اپنے زن ڈیل پھر جب اللہ کی پکڑ آتی ہے تو اس پکڑ سے کوئی نہ بچ پائے ان بدش ربک لشدید زبردست ایک لام بھی ہے لام تاکید بھی ہے اور تشدید بھی ہے او ہو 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 اللہ تعالیٰ سے جمع پتہ منہ تکر شاہ کیا شیم کرا یہ کو دنیا آخرت اسمس فرماوا چاہے حضرت رسول اکرم ہم نے اللہ کو اللہ ہی نہیں سمجھا جس کو بار بار یہ ہونا پانچوں وقتوں سے سالف گسان اچھنے گسے ہی وزیر پزیر گئے بادشاہ ہم گئے دور کے بعد ڈی سی کری آل ایک دم بچ پھٹنے سوچو اچھا سے کران کیا چک اللہ کے وہاں عزت نہیں ہے عزت کا دھوکہ ہے حقیقی عزت اللہ کے ہاں ہے اللہ تعالیٰ فرماؤں اچھا حضرت رسول اکرم صلی اللہ علیہ وسلم پگہ ہم ساتھ ہم سرچی مدانی معاشرت میں جمع گسن کینوں سے اللہ تعالیٰ پردس مس کران کام پن سری آسن جمع خدا اس مانن وول تہ آسن آفتاب اس مانن وول تہ آسن نارس مانن وول تہ آسن زون مانن وول تہ آسن آفتاب اس مانن وول تہ آسن ترن ترن دہن دہن پوتلین تو مورتین آسن پرست کرن سری آسن تھی اور نبی تہ آسن علیہ الصلوۃ والسلام پین ڈراپ سائلنس آ مدانی معاشرس مس سبحان تیری قدر ام پتہ گیا عرش مجید پہ آلو سری آس من کانلی شریکن فلیاتک من کانلی شریکن فل کس ترا میم ہت نا مے کس شریکہ بہ وچ نارس پرستش کرن ول کنین پرستش کرن ول کلین پرستش کرن ول آبس پرستش کرن ول نئی آفتابس مہتابس پرستش کرن ول کنی الگ من کانلی شریکن فلیا ترا آز کچھ شریکہ مے کس شریک ترا آز نیتا نبرا بچا دم نظر چھکس کوئی نہیں نکلے کوئی نہیں نکلے گا سوائے اللہ اللہ اکبر کبیرہ والحمدللہ کثیرہ و سبحان اللہ بکرتن وسیع مسلمانوں شرک سن اللہ تعالیٰ کمپرومائز کر اللہ تعالیٰ چھو وحدہ تم یہ گنا آس نے کہین پرواہ اور شرک اس دینی ان شرک اللہ ظلم اتش اللہ میں تاکیت ان شرک
حضرت لقمان چھونا پنش نیچ تو گبرو اینا دمی شریک تہرا ان شرک الظلم عظیم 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 اللہ ظلم لامی تاکید عظیم پین ڈراپ سائدن تاکید کس پوچھ تھود اتھ گیس خاموش مدانی معاشرس تا چلی نہ قبلال کنش انبیاء سری ون بار خدایا نفسی ربی یغفر لی امم کار رسول عربی ییلہ نبی ان تہ گیسن آس تہ گیسن تم آس نٹ وت اس کیا بن چون تم چن کت یم زن باقی نئی شریک ٹھہرا تہ چن کت سوری گی ثوب پہ گیس ارش پہ آلو بیاکھ ات بہ نیری نہ کھانا یوسف علیہ الصلوۃ والسلام ون کن ون پہ گئی عرصے پہ بیاکھ ایوہ الملوک راز کس بادشاہ ہایا سبحان تیری کیا رب العالمین ایوہ الملوک آز کس بادشاہ حضرت یوسف ون بس نصر بادشاہ حضرت داؤد تو حضرت سلیمان ون مجھے پور دنیا بادشاہ فرعون حسین نے کہا تھا یم وتھن نبی وتھن ایوہ الملوک طلبا آز کہاں سے بادشاہ چلو مے چھ شریک کی کہاں بادشاہ تو کہاں بادشاہ کش تو دپا ہم کریں گے یوں کریں گے بس مے وون تو یہ گچھے جب کو آز ون تو آز کش بادشاہ طلبا آز کش بادشاہ آز نیتن سے نبر مے ون تن بچس بادشاہ بہ دمس نظر آتی محبت تمس وٹر ساٹ اس دنیا مز کر آز ہتن مے پن پان بہ وچا ات نیری نا نبی نیران تو وچان باقی ہز کت یہ مدان معاشر کا میں سنا رہا ہوں گھر کی بات نہیں سنا حدیث سنا رہا ہوں یہ کسی سیاست دان سائنس دان کی بات نہیں اللہ کی بات اللہ کے رسول کی بات ہے مسلمانوں ہوش میں آ جاؤ کسی نے پتہ چکو شو لکھس امس ڈکھس آ پت کن خدا اور نمس پہ آس نم رٹھ نو حضرت محمد مصطفیٰ پھٹیا سا ناو چکن ات نو مز ووتمت سک تماشن گا پت پت امن حیات و دنیا اللہ متاع الغر دنیا کیا ہے تماشا ہے کھیل ہے اور کچھ نہیں ات نیری نا پت ون اللہ تعالیٰ نہ متقبر زبردست ظلم ظلم اللہ تعالیٰ فرمائی پتہ عین الجبارون طلبہ یہ ظلم کٹ تی آج نٹ نٹ بکر پہ بچہ سہ کس ون بچس مے اس تگان مے توگا اس توگا کرن یہ کرے نج توگ مے ایوہ الجبارون طلبہ آز نیٹ ظلم کت اس کا امس مظلومس لت مٹ کر امس یتیم اس کھا لت مٹ کر امس منڈی ہند رلیف تہ بروک تھی تمہ سات زمین کورتا سے ہڑپ ایوہ الجبارون یہ اللہ کی طرف سے آواز آئے گی اور اس طلبہ آز کچھ پہلے نہیں پتہ گھس بیا کال ایوہ المتکبرون طلبا یم کبر سان اس نا تکبر سان گمنڈ سان ایشا پکان کن وقت پکان زمینس پہ اس نے پور قدم تراوان اڑی پور اس تراوان ایوہ المتکبرون طلبا یم متکبر لوک کت چھ بہ وچھک کوئی نہیں نکلے گا کوئی نہیں نکلے گا ابو جال نے فرعون تہ ون بہ اس متکبر کوئی نہیں نکلے گا ات گئی ثوپی گئی سرسی گھن وتھی نیری نا پتہ ون اللہ تعالیٰ بہ زبان قدرت اچھا وہ ون تم اخت وچھو تھی سری جمع لمل ملک یوم آز ون تو آز کہ بادشاہ کیا بٹ بہ ون آز کہ آز ون آز کہ بادشاہ لمل ملک یوم آز کہ بادشاہ اتھ نیر تل پھسا کنس کھان ون تی نفسی نفسی عالم آس پہ ون اللہ تعالیٰ بہ زبان قدرت تورے پانے فرمائے للہ الواحد القہار یاد رکھو کان کھول کے سنو مدان معاشر کے انسانوں
آج اللہ کی بادشاہت ہے. کون بادشاہ؟ قل للہ واحد. آج ان کو پتا چلے ان ظالموں کو جو دنیا میں ظلم کرتے رہے تھے, لوگوں کے خون کی خولیاں کھیلتے تھے, یتیم اور بیواؤں کی زندگیاں اجڑن بنا دیتے تھے. للہ الواحد القہار, آج میں ان کے لیے قہر بن کے رہوں گا. ازترا وکھن بہت سہ تمس بڑھ ونان نتا مے آج خدا سو ظلم کران دپان مے خدا مے خدا تمس خدا تمس کیا پرواہ. پتہ اس ونان ہتا کتی چی سہ خدا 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 چھ ونان کتی تلے دل چھ وسانی چھ سہ خدا دعا چھ ابتر حالت گسان سوس دپان مے خدا مرنے وز تل تمس خدا نیل اللہ تعالیٰ دنس بجی پرواہ نہیں چھ کم مدانہ معاشرس مز بہاو تم سوری ثم بامبر یل تمام قبلہ الگ تھی یہ سیکورٹی مزہ گارڈ آف آنر کیا بچک حال کیا یہ انہونی باتیں نہیں, ان باتوں سے ہمیں سامنا کرنا ہے. سرکار دو عالم نے نبوت کے زبان سے یہ باتیں فرمائی, یہ ہو کر رہے گا. ہماری کھوپڑی میں بات آئے یا نہ آئے, تو بزرگوں دوستو اپنے اللہ کے حکموں پر چلتے رہو, پھر دنیا میں بھی کامیاب ہو جاؤ یا آخرت میں بھی کامیاب ہو جاؤ. یہ دنیا کچھ نہیں, اول حیات دنیا الا ہو, یہ کچھ نہیں ہے. لو کانت دنیا تدوم لاہلہ لکان رسول اللہ فیہا مخلدا, دنیا کے انسانوں اس دنیا نے کسی سے وفا نہیں کی, سے کیا کہی؟ اگر وفا کی ہو جی تیل کرا حضرت رسول اکرم سے وفا تس ست کور نہ یم دنیا وفا اکی بدل ز شک مبارکس کنی گنڈت. ہاں کس گئی کمس تم اگر نہیں آسان یہ کائنات تہ کس گئی تین تین چاند گزرتے تھے, فرمایا جناب رسول اللہ صلی اللہ علیہ وسلم نے تین تین چاند گزرتے تھے. فاطمہ فرمایا کرتی تھی کہ ہمارے تین تین چاند گزرتے تھے ہمارے گھر میں چولہا نہیں جلتا تھا. کامیاب گس فاطمہ کن بے کا بڑھ پا ہم. ہاں اللہ بہت بڑے, اللہ بہت طاقت والے, اللہ بہت قدرت والے ہیں. اب یہ اللہ کی مصلحت ہے, اللہ کی قدرت کب ظاہر ہوگی؟ ییلہ سہ ظاہر گژھہ نا چون تو میون ودن لگہ ہائے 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 پرت کن چیز بس کن سات تہو بوزمت میون بس کن سات ونان نا تہ پریت کن چیز پن پن میلٹنگ پوائنٹ ہمو اکنامکس آس پورمت کیا شیشتر الگ سٹیلس الگ سونس الگ سرتل الگ شیشس الگ پرت کن ملٹنگ پوائنٹ الگ الگ کن چھ یل تک درجس پہ سہ واتان تمہ سات تک گسان اگر شیشت تراون نا نار بٹھ مز نار بٹھ مہین ہچ اور وسط تپر کن ٹاس ٹاس ترا لکٹ دکر سوس ترا مہنو چھس بڑے دکر ست ات بنیا کان چیز بڑ پا ون تس نا تہد کن تھی نشن ونانے اور بنیا کان چیز اد کیا اب اس کو میلٹ کرنا پڑے اس کو آگ میں رکھنا پڑے اور سچن کورتس وچن تو کڑھن تو گھس نی نی پھٹنے آتا ون چیز کہین ایک مقدار ہے اس کو میلٹ ہونے یل سا سہ میلٹ گھس پتہ شراک پشستس دکر یستس کھور یستس ہاں یس سہ کروچ یستس تو چمٹ یس یہ کیا سا یس تی بنس اتھے پہ اللہ تعالیٰ دپا امہ سات تہد دل میلٹ گھن تک مقدارس پہ یت اللہ تعالیٰ پتہ ات دلس نا یا مقلب القلوب والابصار یت درجس پہ پتہ یا مقلب القلوب والابصار بس پتہ تم سہ آسان تھو تلن اللہ تعالیٰ چھ مسلہ گڈ گھ ملٹ گھن دل کن کی میون دل چھ کرہن دل سنگ دل کنہ ہو تو دور تو مے کیا گھر سہ مے کیا دی
اچھا اصول پن تک گھس ملٹ گڈ گھس اور سہ کچھ گھس میان عبادت ست میان مجاہد ست پریشانی ست تکلیف کو برداشت کرنا ست صبر کرنا ست شکر کر شکر شکر کرنا ست سمجھ یہ بزرگو دوستو یم چیز حضرت موسیٰ علیہ الصلوۃ والسلام اللہ بہت بڑے ایسے ونان پانس کس نہ سان سے گس کے ایسے لوگوں ونان ہمارے اللہ سے ہوگا ہمارے اللہ سے ہوگا اس بڑ زور پانو اللہ سے ہوگا چھ نارے تکبیر چھ دن چھ یہ تے یہ تے چھ مس سے جی وی سچ کرافت لاگتا آسمان سے ہوٹ تے پھٹ تے نہیں تم کرے کس تن تم سے دین مس تو یہ دل کا معاملہ سن وچا کیلس تو کالس جی سی زمین کی ریکشن سے وچا نار تک اس کو وہ نہیں دیکھ رہا اندر کیا ہے وہ جو اندر ہوگا وہ باہر آئے جو موسیٰ علیہ الصلوۃ والسلام علم نبوی اس تمس کیا اس بڑ پہ ہمارے علم سائنس نے علم منطق نے علم فلسفہ نے علم ریاض نے علم ہسٹری نے ادیا علم مدنیات نے ادیا اس نہ بڑ پہ ہم علم نبوی گو تمام علومن تھود علم تمہ پتہ علم خدا دن پن نبین اور بیس پانچن نبین مز بوڑ بار نبی علیہ الصلاۃ والسلام بیس صاحبی کتاب تہ بیس صاحبی شہیت تہ کت سا سمجھ یوان چونکہ اس اللہ تعالیٰ سے کت بات کران بلا بے دڑک تہ بے پرد اکہ دہ گو خدا صاحب موسیٰ یہ اس خانہ مولوی باسان اللہ تعالیٰ اس نے ڈانٹ ڈپٹ کران کہین اکہ دہ ونان موسیٰ علیہ الصلوۃ والسلام دس یا اللہ تو چھو گڈ سیدی یہ نندر ما چھو اللہ تعالیٰ چھو ونان یا اللہ اگر ژے کانہہ آدمی اعتماد کری بغاوت کری ژٕ کیاہ کرکھ تیلہِ اگر یم سٲری مخلوق چھِ نہ کٲتیاہ مخلوق اردہ ساس چھِ لیکھان علما اردہ ساس مخلوق یور چھُ رۄب یور چھُ مخلوق اردہ ساس اور چھُ رۄب یا اللہ اگر یم اردہ ساس سے مخلوق سٲری کرنے ژےٚ بغاوت کٲشِر پٲٹھۍ گوٚژھ آدمی اعتماد گژھان چھُ نہ آدمی اعتماد کران پنُن ایمان أمۍ کوٚر ژےٚ کٲت یا اللہ اگر ژٕ سٲری کرنے یہِ مخلوق سٲری کرنے بغاوت یِم مانے نہٕ چون حُکُم کِہیٖنۍ ژٕ کیاہ کَرکھ آز چھِ موسیٰ علیہ الصلوۃ ییٚلہِ وۄنۍ سورُے ریسٹ آف رب العالمین گژھِ اپوزِٹ خدا کٔمِس پٮ۪ٹھ چلایہِ حُکُم ہے کَتھ چھا سَمٕجھ یِوان نہ بَڑِ پَہم ییٚلہِ سٲری گژھن مُخٲلِف رۄب کٔمِس پٮ۪ٹھ چلایہِ حُکُم روٗدَس وۄنۍ دَپس بہٕ وَسٕے آفتاب دَپہٕ بہٕ کھَسٕے زٔمیٖن دَپہِ مےٚ چھُ بہٕ نَژَے نہٕ زٔمیٖن دَپہِ کٔمۍ کٔمۍ غلہٕ وَلہٕ کٔرِکھ بہٕ کھالٕے نہٕ وۄنۍ کیٛاہ وَنہِ اَتھ دوٚپُس یا اللہ پنٛنہِ علمہِ کہِ اعتبارو نبوت کہِ علمہِ کہِ اعتبارو کوٚر سوال حضرت موسیٰ علیہ الصلوۃ یا اللہ اگر ژٕ سٲرٕے کایِنات گژھی کہِ چھِ تَتھ تمام مخلوق گژھنَے بٲغی ژٕ کیٛاہ کَرکھ اللہ تعالیٰ فرمووُس موسیٰ میانٮ۪ن مخلوٗقن میانٮ۪ن خزانن منٛز چھُ اکھ مخلوٗق وارٕ بوٗزِو کیاہ چھُ اکھ مخلوٗق اے موسیٰ خۄدایس ونان یہِ چیلینج کران خۄدایس نس موسیٰ کان کھول کے سنو میانٮ۪ن مخلوٗقن منٛز چھُ اکھ مخلوٗق سُہ چھُ تیوٗت بوٚڑ تیوٗت یَتھ سٲرسٕے سَتَن زٔمیٖنَن تہٕ سَتَن آسمانَن یہِ کینٛژاہ چھُ اَتھ منٛز اَتھ کَرِ سُہ اَکھ لُکُم کینٛہہ وٕزٕے نہٕ کینٛہہ تَرٕے نہٕ کَر کیٛاہ کَرِ مےٚ چھُ اَکھ مخلوٗقا اَکھ
cinniyet, insaniyet, malakiyet, fadişteyet, cibri, sari, sari zeminas, setimiz asmanas, pertekanyet, setimiz zeminas, talakanyet, hikayen saat sari yam madaniyat, madaniyat, galla, valla, fasal, vasal, çarvayı, gupan, gupan, yam sari kartı, yukota aşı, su mahluk, su tüyut, su kaydet, akoy lokum. Janvar kya aşı? Yemiz ös yut aşı, nyadi kya aşı? Su aşı kya? Subhan teri kudret. Ce şeyin patı, ce kemiz Khuda'yı sun, Khuda sabun çünkü bandı. Ce kya parva yusuf. Bas. Musan kalsap. Tabi usna uçmutu yedir oydu ki. Piyunta hovunuz. Sır si kainatas karno sır ak nebi sugo Muhammedi. Bakin çin nebi çin tüm usulü kainat uçmutu. Tüm okur nubu vatçı çeşmani barga usuç müşahat. Sat zemin, sat asman, cennet, cehennem, sori honuk Allah-u Teala. Reçe reçe. Yalnız meşe ak canı var ak. Miracız kıyıcı Hazreti Resulü akırım. Fırmık sahab sabı ne bu şeyin miracız mazan ak fadişte ak. Kya uçum? Kya uçum? Fırmık kıyıcı sahab sabı temiz şümin niyat. Kya uçum? Samjavna hatırmak temiz şümin niyat. Pağın sonucu ne? Atı ne? Adı ki? Niyat. Ey sahab sabı şu nubuvatçı çeşmani barakı timo vuşumut sallallahu aleyhi ve sellem da nubuvatçı zabani barakı çok farmamut. Şu hak da puz. O mi olacak şey malaka aktım şu niyat. Sahab sabı dünyken tamam. Eki samandar deryaş nagş kalış kirş yeti yusava şu kainatas satın zemin satın zeminin tal su sori ab trao atmas ak katr vashn bu ha iki aş atı kya aş to demsiz nır kya aş or tepsun badnuk structure kya aş demsiz malakas nyata aşı yud ha su kya aş or yuhoy ak malak şu iti kaç aşana malak İşte Hazreti Resulü Akram Sıncıs ümmeti sınca hıdmat hatır madd hatır Allah-u Teala yımın soza. Allah-u Teala bahut kerim. Buzurgu dostu yu khuda parzana onca sata müşkil. Emis Rabbul Alemin'e se taluk karınca sata zarur. Or emis Allah-u Teala sınırsa niyamızı tiyirse, tiyirse niyamızı şemis Allah-u Teala sınırsa ihsan kaç, çıkaç valım nak. Parmağın vayın tu uddu niyamat Allah-u la tosuha. Yani bende, meşamayı tiyirse niyamızı cizmet sınav yakın ama gey tüm karni, tüm an per şükür kaya karın dur ki bat ne sehka gani tüm gızrı yetti. Se yine tüm an garanti yine se tüm an. Tüm karak se jama agzat rasor tüm an yine kaç jama. O kerim Khuda panas kun kerib anna khatır. Allah Teala çi mok jivamis bandas ey miyani banda vals. Sari hod bod mok şu Allah Teala's nazdi gaslas namaz. Kya şi? Namaz. Salah, salah, namaz, namaz. Formu Hazreti Resulü Akramos olsam Allah Teala's tu bandı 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 şu Allah Teala's kerib ziyade namazimiz suçı secdikiz. Hal tasmaz. Gerçi hem zaten çoğu orasan payı var. Khuda sabın. Yor çağsan cebin kimsin? Hem zıbandısın. Or çeşitli kuşmak kunçatı uçun diye palto hunç ne asan? Hem zaten hem ne? Ya palto hun isen ya gav isen ya çan çarvı isen. Hem zaten su panı yuvançı ne? Başımına hun güyok. Vesti. Hem zaten su yuvançı ne? Mölkes panyası ne? Yemen zankan çöz karan. Boz pat kaç kadar mı oldu? Mali kya kadar? Mali kya kadar mı oldu? Ha? Ha? Faş diva kadar. Faş diva? Emis insanız gı yiyiz kırtısı iş emis huni ziva? Faş. O neyse Heli Hazreti Rahman. Çoğun kalla aşı temsinin payın tal. Tu Khuda sab di ne aşı faş? Temiz Allah Teala di panya daşte pakı sığıç faş. Temiz aşı cemağı sokun tadı kya aşı. Temiz asan da perişani khatam at kya asis. So kesin namaz içi siyas.
نہ تھی میٲنۍ نماز، مےٚ چھنہٕ پتہ، یُس نہٕ کُنہِ جایہِ کانٛہہ چیٖز یاد پیٚیہِ سُہ چھُ مےٚ نمازِ منٛز پیٚوان. تہٕ لِہذا اللہ تعالیٰ دِتۍ موقعہٕ پانس کُن، پانس سۭتۍ توجوٗ کرنہٕ خٲطرٕ، پنٕنِس پانس سۭتۍ قۄرب حٲصِل کرنہٕ خٲطرٕ، پنٕنۍ نزدیٖکی حٲصِل کرنہٕ، دِتۍ اللہ تعالیٰ ہن واریاہ انعامات، واریاہ احسانات، واریاہ نعمژٕ، لامحدوٗد نعمژٕ دِژ اللہ تعالیٰ ہن، یتھ ووٚن تُہۍ ہیٚکو نہٕ تتھ جمع کٔرِتھ، تُہۍ ہیٚکِو نہٕ اتھ گنت کٔرِتھ. تِمے بجو نعمژو منٛز چھِ تھزو نعمژو منٛز یِہُنٛد گۄڈنیُک شُمار چھُ یِوان کرنہٕ. تمام نعمتو منٛز گٔے اکھ نعمت نعمتہِ ماہِ رمضان. نعمتہِ یہِ چھُ بوٚڑ احسان اللہ تعالیٰ ہس. اللہ تعالیٰ ہس کیاہ گژھِ سانیو فاقو سۭتۍ؟ اللہ تعالیٰ کیاہ گژھِ سانیو فاقو سۭتۍ؟ او ہو ہو ہو، اللہ تعالیٰ فرماں اصوم لی وانا عجزی دی، روزٕ چھِ میانہِ خٲطرٕ، بہٕ دِمہٕ اتھ پانے مزوٗر، ملکن ملکو تُہۍ نیٖرِو، یہِ چھےٚ میانہِ خٲطرٕ. تۄہہِ چھو نہٕ پتہٕ دِلس سۭتۍ چھُ مےٚ تعلُق، مےٚ چھِ پتہ یہِ اوسا روزدر کِنہٕ دوٗلۍ کھاووس، مےٚ چھِ پتہ. تۄہہِ کیاہ گژھِو، بہٕ دِمس پانے. نتہٕ فرمو اڑیو عٲلِمو دوٚپُکھ امیُک معنے گوٚو ژٕ روزٕ مزوٗرۍ گٔیے میٲنۍ ذات، یعنی ژےٚ میلی خۄدا، ییٚمِس خۄدایی میلیو، ییٚمِس خۄدایی تٔمِس کیاہ پرواے، ییٚمِس خۄدایی میلیو. یہِ چھُ اللہ تعالیٰ یِم اَسہِ چھُ سورُے بطُ فیلہِ حضرتِ رسول یَتھ اُمتَس، یِم تہِ آسہٕ برونٛٹھ تہِ آسہٕ روزٕ، مگر تَمہِ ساتہٕ آسہٕ بَڑٕ ٹایٹ روز. یہِ چھُ سورُے نبی سٕنٛدِ رحمتن للعالمینی ہُنٛد کیٛاہ چھِ اَتھ وَنان نٔتیٖجہِ، کہِ اللہ تعالیٰ ہن چھِ یَتھ اُمتَس تِم سہوٗلیتہٕ، تِم نعام دِژمَژ، کَتھٕے چھَنہٕ کیٚنٛہہ. تَوَے دَپیو نبیو اَسہِ ترٛاوو نبوت، أسۍ یِمہو اُمتہِ بٔنِتھ حضرتِ رسول اکرم. بُزرگو دوستو، پگاہ کَڑان مٲدانہِ معاشرَس منٛز واریاہ شفاعت، نبی کَڑان، صحاب صٲب کَڑان، اَسہِ چھُ ایٖمان، اہلِ سنت وَل جماعتَن چھُ ایٖمان، نبی تہِ کَڑان شفاعت، صحابہٕ کَڑان، اہلِ بیتِ رسول کَڑان، ازواجِ مُطہرات کَڑان، تابعیٖن کَڑان، تبا تابعیٖن کَڑان، علما کَڑان، صُلحا کَڑان، حتیٰ کہِ اَکھ حٲفِظ کَرِ دَہَن شفاعت. جہنمَس منٛز وٲتمٕتۍ آسان کٔژ نَفر حٲفِظ کَرِ تٔمِس. اگر ہوج حج بَچٲیِتھ آو، حج کوٚرُن تَمہِ پَتہٕ بَچووُن یہِ حج نیوٗن پَتہٕ قبرِ منٛز سۭتۍ، دۄن ہَتَن نَفرَن کَرِ یہِ پَگاہ شفاعت، کَڑان شفاعت. مگر کٔمِس چھُ اِجازت تہِ چھَنہٕ پَتھٕے کٲنٛسہِ. تَتہِ چھِ لیکھِتھ آیت الکرسی چھُکھ دۄہَے پَران اِلّا بہِ اِزنِہی، تٔمسٕے کَرِ شفاعت ییٚمِس اللہ تعالیٰ اِجازت دی. اِجازت کَر میلیٚس؟ اِجازت کَر میلیٚس؟ ییٚتہِ چھُنہٕ دُنیاہَس منٛز اِجازت کٲنٛسہِ، اَدٕ مٲدانہِ معاشرَس منٛز یی اِجازت، یِمَن یی سارنٕے اِجازت دِنہٕ، مگر کَر یَکھ دِنہٕ؟ مٲدانہِ ییٚتہِ چھُنہٕ کٲنٛسہِ، مگر ترٛٮ۪ن چھِ دُنیاہسٕے منٛز کَنفرمیشَن، کٔژَن؟ ترٛٮ۪ن چھِ کَنفرمیشَن دُنیاہسٕے منٛز، اَکھ کَرِ شفاعت حضرتِ قۄران، کیٛاہ کَرِ، یہِ چھُ دُنیاہسٕے منٛز کَنفرمیشَن، اَکھ کَرِ قۄران، اَکھ کَرِ أتی گژھِ سُہ پَگاہ مٲدانہِ معاشرَس منٛز رۄب العالمیٖنَس برونٛٹھ کَنۍ. رِسیا اللہ مفہوٗم حدیٖثُک، اگر بہٕ چون کلام چھُس، خۄدا ما وَنہِ سُہ چھُکھ نہٕ میون. اللہ تعالیٰ فرماو لارَے، یہِ چھُ میون کلام. اے اللہ، اگر بہٕ چون کلام چھُس، یہِ اوس رٲتۍ راترَن ڈاکھ کَران، پَران أچھَن اوسُس تیٖل دَزان، یہِ اوس نہٕ موبایل وٕچھان، یہِ اوس نہٕ جیٚشِن تہٕ باقٕے چیٖز وٕچھان، یہِ اوس نہٕ فُٹ بال تہٕ کِرکَٹ میچ اوس نہٕ یہِ وٕچھان. یہِ اللہ، یہِ اوس میٲنِس قۄرانَس سۭتۍ لول بَران، اَمہِ چشمَن اوس بِچار اَنُن ووٚتھُس یہِ قۄران پَران. اللہ، اگر بہٕ چون کلام چھُس، لِہذا مےٚ چھِ پَتہ أمۍ کیٛاہ چھُ دُنیاہَس منٛز کوٚرمُت، بہٕ اوسُس نہ أمِس سۭتۍ آسان، تیٚلہِ کَرٕ میون شفاعت أمۍ سٕنٛدِس حَقَس منٛز قبوٗل، نَتہٕ اگر نَے بہٕ چھُس تیٚلہِ مہٕ ترٛاو. خۄدا صٲب ما وَنیٚس نہ سُہ چھُکھ نہٕ میون کلام، یہِ کیٛاہ کلام چھُ، خۄداے سُنٛد کلام گژھِ أمِس شفاعت. پَرموکھ دٔیمِس دَرجَس پٮ۪ٹھ یی شفاعت کَرنہٕ حضرتِ ماہِ رمضان، حضرتِ، یہِ چھِ أکسٕے حدیٖثَس منٛز اللہ تعالیٰ نبی پاکَن فوٚرمُت، اَکھ رمضان، بیٚیہِ کیٛاہ چھِ وَنان قۄران، یِم کَرَن شفاعت أکسٕے حدیٖثَس منٛز چھِ یِوان.
الگ الگ نہ أکسی حدیث منز دونونی ہند تذکر رمضان دپس یا اللہ اگر بہ چون پوتھ اوسس ژے سوسس بہ یمن نش یا اللہ یہ روٹ مے پنہ نفسانی خواہشاتو نش پت اچھن تہ کرن رچ کنن تہ کرن رچ دماغس تہ کرن رچ زبان تہ کرن رچ یمن اتھن تہ کرن رچ نہ یہ کران اوس قہر رتن بچارن کرن نہ کین دپن رمضان چ یا اللہ یہ روٹ مے تمام یمو خرافاتو نش روٹ مے پت اگر بہ چون ژے تہ سوزمت یا اللہ تیری کر میون شفاعت امس حقس مس اللہ تعالیٰ دپس ہسا مے چھ مکھ سوزمت لہٰذا یل ثہ ونان چھک ژے چنی قدر کرمس گس مے کورمس شفا کس گئی اور تریم شفیع کائناتس مز دنیا مز کنفرمیشن چھ سہ چھ حضرت رسول اکرم معراجس پیٹھ کھت تم اللہ تعالیٰ ہن دتنک اک حوض کوثر تریش بیٚیہِ شفاعت کبرا کٔژ چیٖز بٔڑۍ پہمن دِتِکھ واریاہ چیٖز مےٚ چھُ وٕنکیٚنس یِہے کتھ وَنٕنۍ کٔژ چیٖز دِتۍ نہ دُنیاہس منٛز زٕ چیٖز ٲخرتس منٛز زٕ چیٖز دُنیاہس منٛز زٕ چیٖز معراجس منٛز نمازن پانٛژن ہٕنٛز پابندی قۄرانس تابع زندگی ٲخرتس منٛز شفاعت بیٚیہِ حوض کوثرٕچ تریش اللہ تعالیٰ قۄرانس منٛز وَنان یہِ چھُنہٕ حدیٖث ذٔیب یہِ چھُ قۄران اِنا آتینا حوض کوثرُک جٲگیٖر ژٕ یا رسول اللہ تَوَے ووٚنُکھ ماہِ رمضان کِس حدیٖثس منٛز ووٚنُکھ یُس رم یُس کیٛاہ چھِ اتھ وَنان کٲنٛسہِ روزدارس اِفطار وارٕ بوٗزِو حدیٖث یُس کٲنٛسہِ ماہِ رمضانس منٛز دۄدٕ گلہِ سۭتۍ آبہٕ گلہِ سۭتۍ خٔزرٕ سۭتۍ چھُنہٕ ضروٗری یڈٕ بٔرِتھ دِس فرموُکھ تٔمِس چانایہِ اللہ تعالیٰ میانہِ حوض کوثر تریش کیاہ ییٚلہِ پتہٕ چھُ اللہ تعالیٰ ہن قبالہٕ میانہِ ناوٕ کوٚرمُت سُہ چھُ وۄنۍ میون وۄنۍ میانہِ میانہِ تتہِ آسی نہٕ بیٚیہِ کانٛہہ تتہِ چھُنہٕ ہوزا ووزا کٕہٕنۍ مدانہِ سِوایہِ حوض کوثر فرموُکھ حضوٗرو میانہِ میانہِ حوض سُہ چھُ تٔمۍ دِتمُت مےٚ تتھ چھُ لیکھِتھ میانہِ حوضٕے پننہِ حوضہٕ نہٕ میانہِ حوضہٕ منٛز چانایس یِم چھِ دۄنوَے اَتھ چھُ نا تَے نہ کانٛہہ شفاعت شفاعت چھُ بُخٲری شریٖف اطر اللہ مرکدو اِمام بُخٲری صٲبُن اطر اللہ مرک تِمو ووٚنمُت یہِ حدیٖث شفاعتی لِأہل القبائر من امتی میانہِ شفاعتٕکۍ حقدار میانہِ اُمتٕکۍ کُس کَرِ شفاعت یہِ چھُ بُخٲریَس منٛز یہِ حدیٖث بُخٲری شریٖفُک درجہٕ چھُ قۄرانہِ مجیٖدٕ پتہٕ افضل الکتاب بادہ کلام اللہ وہو وصفی صحیح البخاری اطر اللہ برکتہ بسی شہ لولا اکشوک علی مقام اینا ازنی زندگی بسر کرنس تہٕ جنتس واتنس چھِ زندگی بس ماجہِ نِس زنہِ گڑِ پٮ۪ٹھ زٕ ٹرٛیک کٔژ ٹرٛیک زٕ پٹرِ کٔژ پٹرِ اکھ پٹر چھِ لا الہ بیٛاکھ پٹر چھِ محمد بس یِتُے چھُ ٹھیلہٕ دی امہِ نٮ۪بر چھُ سۄ چھے ژےٚ پنٕنۍ کیٛاہ چھُکھ ژٕ پتہٕ کران یِتُے چھُ کرِ شفاعت قبوٗل حضرت اللہ دی درجات جنتس منٛز حضرت اللہ مگر کرِ شفاعت محمد أمِس اکہِ طرفہٕ آسہِ رب العالمیٖن بیٚیہِ طرفہٕ آسٮ۪س رحمتن لِل أمِس کیاہ گوٚو یہِ کیازِ چھِ بیٚیہِ یِمن بیٚچھِ کَڑان پتہٕ پتہٕ یہِ کیازِ پنٕنۍ زندگی کیازِ کَرِ یہِ ہایہِ تہٕ بس شہ لولا اکشوک علی مقام صاحبہ ژٕ کیٛاہ کَرکھ گچھی کران شمسو قمر عرصو شاب بسی شہ لولا اکچوک علی مقام ماہِ رمضان اِہِنٛدی طُفیل شبِ قدر قۄران اِہِنٛدی طُفیل یِم تہِ نعمژٕ تِم امی دربار چہِ طُفیل
सईसा आहिवे कल के अजीब कफिरों खाजे फिन तोच के देते मन दुआ ऐसे छप छप करा मदीने के ताजदार कलम चून छ ओसस मस इल कफिरन वाटो तुंद फस ऐसे उम्मतियन क्याजे वाटना अगर चेज गुना कर क्या छ तू छ इनक लाला खुलकिल تج بڑس خلق عظیمس پہ سیسا اہبے خلق عظیم شہدا چچی سدہ کلیم گنچے دہن چک در فشان شیرین کلام قسم خدا یت نبی بنی نکوی پسی شہ لولاک چوک علی مقام چونی کرم دن آلمن چینیش تزر لب آدمن آدمی اوتن کیا صاحب آس پاگم برن تیمر سلن سیچوک امام اینا ایلی نبی تیمی ستاوی روزن ای متیو اسی امتی تا بالس اس پس دا نبی پاک ستاوی روزن پیغم برن تیمر سلن سیچوک پنس پانس تو میس پانس تو نظرا مے کش نفسانی خواہشات حسب یسب یسب دولت مکان چھ پتا وزارت صدارت پتہ چھ کتا امام چت بن بس شہ لولاک چوک علی تابان ترو شنبا آویکار تارک شدید کی چو دی موت موش مزدار کن شوبات چوک ماہ تمام اینا ازنین بسی شہ لولاک چوک علی مقام اینا ازنین اج بوسنے لے آلو گشے من کان لی شریکن فتم ساتا شے دشید کی نتاشا حضرت رسول اکرم جور تھی آج تھی بھی کوئی سے تذرس کھسنس اقصا محمد مصطفیٰ اچک نے امسی جو گلے میون تو گردن مزد نویل ترویت امسی ستاویہ دری کران پگا یہ نکہن بکار یتنائی اتنائی مز وسکن پھٹک اد یتنائی کھسکتا س اد یس چا آسی تت چلاون وول اگر موسیٰ صاحب نے کھس تو اندی نیشن کتھی باقی من فقیرن تو جگال فضل کر ارزو سلام فضل کر ارزو سلام سعادت مند روزے رسول اس نش وے نت گنبد خضر اس نش سنہری داری نش انتن سندن نظرن تل اکی پیڑتن
Fazlı çıkar arzu selam. Haber ma geçi ma kah selama paran paran ma geçi. Sabdi cema azham kala. Agar a goy nim rahmatuk darvaza yal. Ata vani ata gomut yuvacı kajnaç yuvacı patri piyamut kemiyu kemiyu gamançına yusur yuvut kormut. Kamu musim ata çok çoğmut kamu bimariye çok rotumut. Eki kajas arda garna gayi rahat kütü kaz gara gayi siz. Münce smya kam ras kham cicam. Dil phat naam ayna aznin basi che laula chuk ali makam gachi karat shamso kar arzubu shamina yalas bemaran shifa yalas bemaran shifa sun hum ta gam kas saktiyan kar saltas musibatam nije najat pareshaniyon nije najat aga at dare temis zarurat temis karat yemisi maksat temis karata ya allah irini yeni böyle karata karna vaşı ziyaret ya allah temizli kader karno tevfik temizli kader karno tevfik patkar musalmanın hakiki eid nasib dilish eid karo kata dimagish eid karo kata pand fazl karo kata pathar piyomut ummat tulun tod mazluman kar panun madad mazluman kar panun madad zalim karo niyasta nabud batil karo niyasta nabud zalim takravuk zalimin sit batil takravun batil sit musalmanin kar bad fat nusrata panun madad kar ata yemis hajat temis kar ata yemis zarurat temis kar ata